الرجیم۔ بسم اللہ الرحمن الرحیم۔ السلام علیکم میانیو گوٚبرو۔ Class first, second, subject Kashmiri, date 9/9/2020، topic 1 پٮ۪ٹھٕ 30 تام گرٛنٛد۔ گرٛنٛد وَنان چھِ گوٚبرو گِنتی۔ یہِ گوٚو کیف ہے۔ کیٛاہ گوٚو؟ کاہ۔ بہٕ ہٕ بَہہ۔ تے رے واو الف وا، ترٛواہ۔ سمجھ چھُوا یِوان میانیو گوٚبرو؟ شاباش۔ ژٕ وٲو دال الف دا، 14۔ پے نوٗن دال الف دہ، کیٛاہ سا گوٚو گوٚبرو؟ 15۔ شیٖن پیش شوٗ، رے الف ہے، گوٚو 16۔ سیٖن دال الف دہ، کیٛاہ سا گوٚو گوٚبرو؟ 17۔ الف رے دال الف دہ، کیٛاہ سا گوٚو؟ 18۔ کیف نوٗن کُن، وارٕ وٕچھو، کیف نوٗن نہٕ، واو پیش ہے گوٚو 19۔ واو پیش ہے گوٚو 20۔ پتہٕ کیٛاہ سا گوٚو گوٚبرو؟ 21، 22، 23، 24، 25، 26۔ سمجھ چھُوا یِوان؟ شاباش۔ یہِ چھُ تۄہہِ پوٚرمُت، یہِ چھُ آز نَیہِ سَرٕ رِوِجن۔ 27، 28، 29، 30۔ اَتھ تامَتھ دیٖزیوس پوٗرٕ پٲٹھۍ نظر۔